یُس یَتھ اونَر چھُ یہِ چھُ وَنان تۄہہِ ما پیٚیو چھُٹی کَرٕنۍ. اَمہِ سۭتۍ چھُ واریاہ نۄقصان اَسہِ گژھان. غریٖب گَرَن سۭتۍ تعلُق رَکھتے ہم. کِتاب دُکانَن ہِنٛدیو مٲلِکو تہٕ سیلٕز مینو سۭتۍ سۭتۍ چھِ موٚزوٗر تہِ جوازُک مُطالبہٕ کران، وَنان زِ دُکان مٲلِکو چھُ کٔثیٖر رقم کِتاب دُکانہٕ ہِنٛدِ باپتھ خرٕچ کوٚرمُت. موٚزوٗرَن تہٕ سیلٕز مینَن ہُنٛد وَنُن چھُ زِ یوٚدوے نِجی کِتاب دُکاندار کٕنَن نہٕ تیٚلہِ گژھِ تِمن واریاہَس حدس تام نۄقصان. تِمو ووٚن زِ یہِ حُکُم گژھِ منسوٗخ کرنہٕ یُن. جی سر، بہت اثر پڑے گا. گورمینٹ نے یہ اعلان کیا ہے، لیکن آپ دیکھو سر، مطلب میں یہاں پہ کام کرتا ہوں، مطلب اگر مطلب گورمینٹ نے یہ اعلان کیا آپ مگر اگر میں چھٹی کروں گا آپ یہاں سے، مطلب میرے روزگار پہ اثر پڑے گا، مطلب میں کچھ نہیں کر سکتا ہوں. آپ مطلب میرے جیسے بہت سارے لڑکے ہوں گے جو کسی بک شاپ پہ مطلب کہیں اور بھی کام کرتے ہوں گے، اگر مطلب ان پہ بھی اثر پڑے گا سر، اس کی وجہ سے ہمیں بہت نقصان ہوگا سر. بہت سارے لڑکے جڑے ہوں گے سر، ان پہ بھی اثر پڑے گا اور مجھ پہ بھی اثر پڑے گا. جتنے بھی لڑکے کام کرتے ہوں گے کہیں بھی، مطلب جتنے سارے بک شاپس ہیں، مطلب جہاں لڑکے کام کرتے ہیں، مطلب ان پہ بھی اثر پڑے گا بہت زیادہ. یُس یہِ آرڈر حظ درٛاو اَمہِ سۭتۍ گژھِ واریاہ نۄقصان حظ. اَسہِ واریاہ لڑکہٕ چھِ وٕنکیٚنَس یَتھ سۭتۍ تعلُق تھاوان، اَمہِ سۭتۍ پے واریاہ اَثر اَسہِ لڑکَن پٮ۪ٹھ. تہٕ اس لیے یہِ چھُ وَنان اَسہِ، یُس یَتھ اونَر چھُ یہِ چھُ وَنان تۄہہِ ما پیٚیو چھُٹی کَرٕنۍ. اَمہِ سۭتۍ چھُ واریاہ نۄقصان اَسہِ گژھان. غریٖب گَرَن سۭتۍ تعلُق رَکھتے ہم، اَمہِ سۭتۍ گژھِ واریاہ نۄقصان اَسہِ. قریٖبَن حظ چھِ واریاہ لڑکہٕ حظ، یہِ کُنزَر چھُ، ماگَم چھُ، چندیٖلوٗرا چھُ، یِتھَے کٔنۍ چھِ واریاہَن گامَن منٛز لٔڑکہٕ کٲم کَران حظ. زٕ ژور ژور لٔڑکہٕ چھِ پرٛٮ۪تھ جایہِ حظ. اَمہِ سۭتۍ پے گژھِ واریاہ نۄقصان اَسہِ. یہِ آرڈَر گژھِ واپَس گژھُن تیٚلہِ. بورڈ کا آرڈر آیا ہے جس 26 دسمبر کو، جس میں یہ لکھا گیا ہے کہ سارے پرائیویٹ اسکول جو ہے وہ پرائیویٹ پبلیکیشن بند کریں. اب تمام جو ہے تمام اسکولز اس میں سے وہ کیا گورنمنٹ بکس یوز کرے، جو گورنمنٹ کی پرسکرائبڈ سلیبس ہے، جو ہے بورڈ کی جو بکس ہے وہی سارے پرائیویٹ اسکولز استعمال کرے. بہٕ وَنہٕ یہِ کَتھ سَر زِ سانٮ۪ن اَسہِ پٮ۪ٹھ کیٛاہ اَثر پیٚیہِ. سَر، اَسہِ چھِ بہٕ چھُس اَکھ لۄکُٹ بُک سیلَر سَب ڈِوِجَن ٹنٛگمَرگَس منٛز نظیٖر بُک شاپ کہِ ناوٕ سۭتۍ. تہٕ سَر، پرٛٮ۪تھ أکِس پَبلِشَرَس نِش چھِ وٕنکٮ۪نَس کَرورَن منٛز مال بَنٲیِتھ. چوٗنٛکہِ سَر آرڈَر آو آز، ترٛےٚ رٮ۪تھ ژور رٮ۪تھ برونٛٹھ چھِ سارے جو پَبلِشٲرٕس ہیں اُنہوں نے اپنا مال جو ہے بنا کے رکھا ہے، کتابیں بنا کے رکھی ہے. میں بھی اپنے حساب سے بولوں کہ میں بھی چھوٹا موٹا دکاندار ہوں، اور میں نے بھی اپنے حساب سے 60 لاکھ کی کتابیں جو ہے وہ لا کے رکھی ہیں. شکر الحمدللہ میں بھی اپنی ایک پبلیکیشن چلا رہا ہوں، اور میں نے بھی اپنے حساب سے کچھ کتابیں بنا کے رکھی ہے. اس میں اس کا جو اثر جو ہے سر ہمارے اوپر بہت زیادہ پڑے گا. اَمہِ سۭتۍ گژھِ سَر اَسہِ پے یِہوٚے اَثر زِ کِتاب روزَن یِتھَے کٔنۍ سَر. وٕنیُک تام چھِ وٕنکٮ۪س چھُ اَسہِ سَر بٮ۪نٛکَن چھُ لون ہیوٚتمُت سَر، تَمِکۍ اَسہِ چھِ تِمَے پونٛسہٕ استعمال کٔرمٕتۍ اَمہِ پَبلِکیشنہٕ خٲطرٕ تہٕ بَنایمَژ چھِ پَبلِکیشَن. وٕنیُک تانٮ۪تھ سَر بہٕ وَنہٕ پَنٕنۍ اَکھ کَتھ اَکھ، مےٚ تہِ چھُ بٮ۪نٛک منٛز لون کٔڑِتھ پَتہٕ یہِ پَبلِکیشَن بَنٲومٕژ. تہٕ سَر اَمہِ سۭتۍ پے اَسہِ واریاہ زیادٕ اَصٕل.